بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ وَنہو تۄہہِ أزِکۍ اپڈیٹ زٕ۔ گۄڈٕنیُک اپڈیٹ چھُ دوستو، یَتھ منٛز اکھ سٲنۍ کٲشِر بیٚنہِ چھِ وَنان، خانٛدرٕ کٔرِتھ اکھ کوٗر، ییٚلہِ سۄ یژھِ سۄ ہیٚکہِ پننِس خانٛدارَس ڈِوورس دِتھ، تہٕ ییٚلہِ سۄ ہیٚکہِ سۄ ہیٚکہِ اینگیجمنٹ پھٕٹرٲیِتھ۔ ییٚلہِ کانٛہہ کوٗر یژھِ، سۄ ہیٚکہِ ہسبنڈَس سۭتۍ، بوائے فرینڈَس سۭتۍ تہِ رِلیشن تھٲوِتھ، ییٚلہِ زَن یہِ دوستو اِسلامَس منٛز خلاف چھُ۔ تہٕ بیٚیہِ چھُنہٕ دِوان مُسلمان کورِ، چھُنہٕ دِوان زیب کینٛہہ یہِ وَننَس۔ مےٚ چھُنہٕ پَے دوستو، أمِس سانہِ کٲشرِ بیٚنہِ ما چھِ کینٛہہ چوٚمُت ویوٚمُت، یہِ چھا پنٛنٮ۪نٕے ہوشَن حواسَن منٛز کِنہٕ نہٕ۔ ؤلِو دوستو، أسۍ ہاوو تۄہہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ برٛونٛہہ کُن کَتھ۔ وہ لڑکی انگیجمنٹ بھی ٹھکرا سکتی ہے، شادی کر کے ڈیورس بھی کر سکتی ہے، شادی کر کے ہسبینڈ کے ساتھ بوائے فرینڈ بھی رکھ سکتی ہے، وہ اس کی لائف۔ مستوٗرات یُس ویٖڈیو چھُ بنومُت گرا سراسر چھُ غلط یہِ۔ أمِس پزِ توبہٕ استغفار کرُن، کیازِ أمۍ جُٹلو آیاتِ قرآن، أمِس چھُ خطرٕ ایمان ضایع گژھنہٕ نِش۔ بلکہِ اگر أمِس وَش پُش گوٚمُت، یہِ بنایہِ ؤلۍ ؤلۍ ویٖڈیو۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس مہ کٔرِو لتہٕ مۄنڈ کینٛہہ۔ مرُن چھُ مُسلمان، کُس قوم گژھِ کامیاب؟ یِہوٚے قوما یُس خانٛدارِنۍ ترٛایہِ خانٛدرس أتی پتہٕ بیٚیِس سۭتۍ رِلیشن؟ ممانعت چھِ قرآنِ مجیدن کٔرمٕژ۔ فرمووُکھ، اکھ زٔنۍ ہیٚکہِ نہٕ خانٛدار سٕنٛدِ اجازت ورٲے نفلی روزٕ تھٲوِتھٕے۔ وۄنۍ کتہِ تھایہِ بیٛاکھ زٔنۍ، اکھ زٔنۍ تھایہِ غٲر محرمس سۭتۍ خانٛدر پتہٕ رِلیشن؟ شہرِ سرینگرس منٛز آو أکِس لڑکی حال حال ایسڈ چھکنہٕ۔ سۄ لڑکی آیہِ زالنہٕ، بیٛاکھ لڑکی آسہِ وۄنۍ ؤژھمٕژ، سۄ تہِ آسہِ لگ بگ مُسلمان بیٚنی چھِ سۄ تہِ۔ سۄ چھِ دَپان، خانٛدرٕ پَتہٕ ہسا ہیٚکہِ خانٛدارَن رِلیشن تھٲوِتھ۔ بہٕ چھُس وَنان گۄڈٕ أمِس، میٛانہِ بیٚنہِ چھےٚ دٮ۪ماغ اوسمُت برابر کٲم کران؟ ژےٚ ما اوسُے کینٛہہ چوٚمُت، خۄداے بچٲیِن؟ ہے، ژٕ کۄس قرآنِ مجیدٕچ آیت چھَکھ جُٹلاوان؟ ژےٚ چھُے نہٕ مَرُن کِہیٖنۍ کِنہٕ حُسنَس پٮ۪ٹھ چھُے ژےٚ ناز، تَوَے چھَکھ پَنُن ویٖڈیو کران اپلوڈ، مےٚ یِن کومٮ۪نٛٹٕس، کیٛاہ کومٮ۪نٛٹٕس یِنَے ژےٚ؟ ژےٚ چھی دٮ۪ماغ چھُ اَسہِ مُسلمانَن برابر۔ قرآنِ مجید چھُ دَپان، یا ایھا الذین آمنوا، خۄدایَس کھوٗژتو۔ أسۍ چھا خۄدایَس کھوژان زِ آیاتِ قرآن چھِ جُٹلاوان؟ کیٛاہ اَسہِ چھُنہ مَرُن کِہیٖنۍ؟ اَسہِ چھُنہ رۄب الکائناتس برونٛہہ کُن گژھُن کینٛہہ؟ رسول رحمت صلی اللہ علیہ وسلمو فرمو، بخاری شریف کہِ حوالہٕ چھُ حدیث مبارک، کتاب النکاح کہِ حوالہٕ۔ ییٚلہِ معراج کوٚر پایہِ بٔڑ نبی صلی اللہ علیہ وسلم، اَمہِ پتہٕ وٕچھُکھ اکھ جماعت اکھ معراج چہِ رٲژ منٛز سڑیامُت ہوٚتمُت ماز کھٮ۪وان، خراب ماز کھٮ۪وان۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، جبریل علیہ الصلوۃ والسلام، یہِ کۄس جماعت گٔیہِ؟ فرمو جبریل علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ گٔے سۄ جماعت یمن پنٕنۍ نکاح ٲسۍ، پننہِ خاندارنہِ آسہٕ، پننہِ خاندارنہِ یکھ طرف ترٲیِتھ ٲسۍ یِم گژھان دیٖگر خاندارنٮ۪ن نِش۔ یِم چھِ توے سڑیامُت ماز کھٮ۪وان۔ سڑیامُت ماز سۭتۍ گوٚو مُراد لُکہٕ ہٕنٛز زَنہِ۔ کیٛاہ رسول رحمت صلی اللہ علیہ وسلمو فرمو نا حدیث مبارک؟ فرمووُکھ، اکھ زٔنۍ ہیٚکہِ نہٕ خاندار سٕنٛدِ اجازت ورٲے نفلی روزٕ تھٲوِتھٕے۔ وۄنۍ کتہِ تھایہِ بیٛاکھ زٔنۍ، اکھ زٔنۍ تھایہِ غٲر محرمس سۭتۍ خانٛدر پتہٕ رِلیشن؟ خانٛدرٕ برونٛٹھ چھےٚ ممانعت، خانٛدرٕ پتہٕ چھَنہٕ ذِکرٕے کانٛہہ۔ زبردست گۄناہ چھُ أمۍ لڑکی کوٚرمُت، آیاتِ قرآن جُٹلٲو أمۍ۔ قرآنِ مجید چھُ ونان، خاندار چھُ خاندارنہِ ہُنٛد لباسہٕ اور خاندارٕنۍ چھُ خاندار سُنٛد لباسہٕ۔ ییٚلہِ خاندار خاندارنہِ ہُنٛد لباس، خاندارٕنۍ خاندار سُنٛد لباس، وۄنۍ کتہِ بنہِ بیٚیہِ سُنٛد لباس؟ وٕچھِو تُہۍ دوستو یہِ ویٖڈیو کِلِپ، بوٗزِو تُہۍ دوستو سٲنۍ یہِ کٲشِر بیٚنہِ کیٛاہ چھِ وَنان تہٕ یہِ ہَن تہِ بوٗزِو تُہۍ أمِس کیٛاہ چھُ دَپان یہِ مولوی صٲب اَتھ بیانَس مُتعلِق۔ دوستو، اللہ تعالیٰ کٔرِن أمِس ہدایت۔ یہِ اوس دوستو گۄڈٕنیُک اپڈیٹ۔ یُس دوٚیِم اپڈیٹ چھُ، یَتھ منٛز سون اَکھ کٲشِر بوے عادل اشرف بٹ فرام وانی ہامہ دیالگام، ییٚمِس جنگلات منڈی اوس میڈیکل شاپ عادل فارمیسی، ییٚمِس آز گٔے ڈیتھ۔ دوستو، بہٕ چھُس کران سارنٕے گُزٲرِش، تِم کرن تٔمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت۔ یُس تُہۍ وٕچھان چھِو سکریٖنَس پٮ۪ٹھ فوٹو، یِہوٚے چھُ عادل اشرف بٹ۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا، بیٚیہِ کٔرِنَس درجات بُلند۔ آمیٖن۔